اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ میں آپ کا استاد محمد اکبر لون، ٹیچر UPS ملباغ، ڈسٹرکٹ کپوارہ، زون لنگیٹ۔ پیارے بچو، اسہِ یُس آز ٹاپک چلان چھُ، اتھ چھُ ناو انڈرسٹینڈنگ ایلیمنٹری شیپس۔ گوٚبرو، امِچ آز دوٚیِم ایگزرسایز چھِ اسہِ آز 5.2، 5.2۔ گوٚبرو، تُہۍ وٕچھِو، یتھ منٛز چھُ اسہِ اصل متعلق ریولیوشن، رائٹ اینگلس متعلق، اینگلن متعلق، یُس أسۍ گٔر چھِ، اتھ یُس أسۍ ٹائمنگ وٕچھان چھِ، اتھ متعلق کرو أسۍ کینٛہہ کتھ، تُہۍ تھٲیِو توجہ۔ گوٚبرو، گۄڈٕ وٕچھو أسۍ، گۄڈٕ ونہٕ بہٕ کینٛہہ کتھٕ۔ What is the angle name of for half revolution؟ یعنی کہ نصف ریولیوشن۔ گوٚبرو، تُہۍ چھِو وٕچھان، أسۍ نِمون یہِ گٔر اکھ، یہِ چھُ پوٗرٕ سرکل۔ یتھ سرکلس کرو أسۍ کٲم، یتھ بناوو، تُہۍ وٕچھِو، یہِ چھِ گٔر۔ یتھ جایہِ چھُ آسان 12، یتھ جایہِ چھُ آسان 6، یتھ جایہِ چھُ آسان 9، یتھ جایہِ چھُ آسان 3۔ چھا آسان گوٚبرو؟ یِم چھِ مخصوٗص جاے آسان یتھ۔ یتنس چھُ کُنٛز آسان 6س نِش۔ ییٚتہِ وٕچھتو تُہۍ، ییٚتہِ پٮ۪ٹھ یتنس چھِ یتھ زٕ حصہٕ گژھان۔ یہِ گوٚو 1، یہِ گوٚو 2، یہِ گوٚو 3 ٲسۍتھٕے، 4، یہِ گوٚو 5۔ توجہ چھا گوٚبرو مےٚ کُن؟ یہِ گوٚو 7، یہِ گوٚو 8، یہِ گوٚو 9 ٲسۍتھٕے، 10، 11، یہِ گوٚو پانہٕ پتہٕ پانہٕ 12۔ گوٚبرو، مےٚ بنٲو یہِ گٔر، مےٚ بنوو یہِ اکھ سرکل اکھ، ییٚمیُک تۄہہِ ہوو مےٚ، یتھ کٔر مےٚ نمبرِنگ تہِ۔ گوٚبرو، بہٕ کرٕ کٲم، تۄہہِ چھو پتہ، اسہِ چھِ آسان گٔر، یتھ گرِ چھِ آسان اسہِ مٔہۍ۔ اکھ مۄہ گوٚو مِنٹہٕ مۄہ، بیٛاکھ مۄہ گوٚو گنٹہٕ مۄہ۔ شاباش۔ أسۍ چھِ وٕچھان، یِم مٔہۍ ییٚلہِ واتان چھِ، أسۍ نِمو، فرض کرو، ییٚتٮ۪تھ چھُ اَمیُک سینٹر، یہِ چھُ سینٹر یتھ۔ گوٚبرو، یہِ چھُ یتھ سینٹر، یتھ سرکلس۔ اَمیُک مطلب گوٚو، اگر أسۍ کرو کٲم، یورٕ آسہِ اکھ مۄہ 12س پٮ۪ٹھ، یورٕ آسہِ بیٛاکھ مۄہ 6س پٮ۪ٹھ، وارٕ تھٲیِو خیال۔ یہِ بنے اکھ لائن ہِش، بنے نا لائن؟ مگر یِم مٔہۍ چھِ، یِم چھِ اکھ أکِس اپوزِٹ، یعنی کہ بالکل چھِ أکسٕے لاینہِ منٛز۔ یِمو کوٚر یتھ نصفا نصف، یتھ سرکلس نصف یور، نصف یور۔ تُہۍ چھِوا وارٕ وٕچھان گوٚبرو؟ بہٕ چھُس گۄڈٕ کینٛہہ سمجھاوان تۄہہِ کتھ۔ یعنی کہ یتھ ونو half circle, half revolution, half revolution۔ یہِ گوٚو ہاف ریولیوشن۔ کتھ چھا یِوان سمجھ؟ یُس یہِ ہاف ریولیوشن چھُ، یہِ کیٛاہ بنایہِ؟ شاباش، یہِ بنایہِ سٹریٹ اینگل۔ یہِ بنایہِ سُہ اینگل یتھ ونان چھِ أسۍ سٹریٹ اینگل۔ Straight angle. گوٚبرو، کتھ چھا یِوان سمجھ؟ Straight angle. Straight angle گوٚو سُہ اینگل یُس برابر چھُ 180 ڈگری۔ کوتاہ چھُ؟ یُس یہِ 180 ڈگری چھُ، دِ گوٚبرو، تُہۍ تھٲیِو نظر مےٚ کُن، یہِ چھِ نا لائن، ییٚتہِ پٮ۪ٹھ بنہِ برابر، یہِ گوٚو 180 ڈگری۔ یہِ گوٚو 180 ڈگری اینگل۔ گوٚو، یہِ آو تۄہہِ سمجھ گوٚبرو؟ ییٚتھۍ گرِ پٮ۪ٹھ کرٕ بہٕ کٲم، ییٚتھۍ گرِ پٮ۪ٹھ بناون بہٕ بیٛاکھ اکھ۔ تُہۍ تھٲیِو نظر، ییٚتنَس کرٕ بہٕ کٲم، یہِ چھُ اَمیُک سینٹر، یتھ پٮ۪ٹھ بناو بہٕ، یہِ گوٚو 3، یہِ گوٚوس 12۔ وٕنکیٚنَس لگاو نہٕ بہٕ مٔہۍ یتھ کینٛہہ، کیٛازِ تیٚلہِ لگہِ ٹایم زیادٕ۔ بہٕ لگاو یتھ پٮ۪ٹھ مٔہۍ، یہِ گوٚو 12س پٮ۪ٹھ، یہِ گوٚو یورٕ 3یس پٮ۪ٹھ۔ ؤنِو سا گوٚبرو، نۄمن أمۍ کیٛاہ بنوو وٕنکیٚنَس؟ أمۍ بنوو کُس ریولیوشن؟ شاباش، 3/4 ریولیوشن، 1/4 ریولیوشن، 1/4، 1/4 ریولیوشن۔ یعنی کہِ یہِ بنیو right angle. Right angle. Right angle چھُ آسان 90 ڈگری۔ رائٹ اینگل چھُ آسان، گوٚو یِمو مَیو کیٛاہ بنوو وٕنکیٚنَس؟ اکھ موچھ چھُ 12س پٮ۪ٹھ، بیٛاکھ موچھ چھُ 3یس پٮ۪ٹھ۔ اگر أسۍ وٕچھو، 1/4 revolution are right angle، تیٚلہِ کیٛاہ بنیو یہِ؟ رائٹ اینگل، یعنی یُس 90 ڈگری برابر چھُ آسان اینگل۔ گوٚبرو، گوٚو، اَسہِ چھُ فریکشنس منٛز کلاک وائز ریولیوشن ہاوٕنۍ، اوَر ہینڈ کلاکس منٛز۔ تُہۍ وٕچھِو، اَسہِ چھُ ییٚتہِ سوال دِتھ۔ وۄنۍ کَرٕ بہٕ، گوٚبرو، تُہۍ تھٲیِو خیال، یہِ مِٹاو بہٕ، یہِ اوٚن مےٚ سمجھاونہٕ خٲطرٕ تۄہہِ کہِ اَسہِ کیٛاہ چھُ کَرُن۔ اَسہِ کیٛاہ چھُ کَرُن؟ اَسہِ چھُ اَصلی سوال، کوسچن چھُ اَسہِ، what fraction of a clockwise revolution does the hour hand of a clock turn through when it goes from؟ ییٚلہِ ہسا یِم کران چھِ کانٛہہ سُہ ایکشن، تَتھ پوزیشن منٛز یِوان چھِ۔ أسۍ وٕچھو، اَسہِ چھُ ییٚتہِ ہوومُت کوسچنس منٛز 3 ٹو 9، 3 ٹو 9، 3 ٹو 9، 3 ٹو 9۔ یعنی کہِ یُس اَسہِ یہِ کلاک چھُ، یُس اَسہِ یہِ کلاک چھُ، تھٲیِو گوٚبرو نظر، یہِ بناو بہٕ کلاک، نِم سیوٚد تہٕ نِم سیوٚد، یہِ گوٚو 12، یہِ گوٚو 6، ییٚمیُک سینٹر، یہِ گوٚو یورٕ کَنۍ 9، یہِ گوٚو 3۔ وۄنۍ آسہِ ژور چیٖز اَسہِ۔ اَسہِ چھُ گژھُن، ییٚلہِ وٕچھو أسۍ یہِ گۄڈٕ ییٚمیُک سٔرکٕلُک سینٹر، أسۍ کَتَتھ سا گژھو گوٚبرو؟ أسۍ گژھو اکھ 9س نِش، بیٚیہِ گژھو 3یس نِش۔ یہِ گوٚو سُہ 9، شاباش۔ یہِ گوٚو 9۔ یورٕ کَتَتھ ووت یہِ أمِس سیوٚد؟ 3یس نِش۔ ؤنِو گوٚبرو، أمۍ کیٛاہ بنوو؟ أمۍ ہسا بنوو ہاف ریولیوشن۔ کیٛاہ بنووُن؟ Half revolution. شاباش گوٚبُر، أمۍ کیٛاہ بنوو؟ وَنان کیٛاہ چھُ اَسہِ یہِ؟ دَپان چھُ یہِ، ؤنِو سا، کلاک وائز ریولیوشن۔ یہِ گرِ منٛز یِم اَسہِ یِم مٔچھۍ چھِ وٕنکیٚنَس، اکھ موچھ چھُ 9س پٮ۪ٹھ، بیٛاکھ چھُ 3یس پٮ۪ٹھ۔ ؤنِو سا، یِمو کیٛاہ بنوو؟ اَتھ کیٛاہ لیکھو أسۍ؟ 3 فرام، وارٕ تھٲیزیو خیال، فرام 3 ٹو 9، from 3 to 9، from 3 to 9، 1/2 of a revolution are کیٛاہ بنیو؟ Are two right angle, are two right angle, are two right angle. یہِ ہسا بنیو ہاف ریولیوشن۔ ہاف ریولیوشن گوٚو سٔرکٕلُک نٮ۪صٕف۔ یہِ ہسا بنے زٕ رائٹ اینگل۔ نِمہٕ یَتھ کٔژ اینگل چھِ بنان؟ یَتھ چھِ ژور اینگل بنان۔ یہِ گوٚو اکھ اینگل، یہِ گوٚو بیٛاکھ اینگل، یہِ گوٚو بیٛاکھ اینگل، یہِ گوٚو بیٛاکھ اینگل۔ ژور، ژورن حصن منٛز۔ نِمیُک ٹوٹل ریولیوشن کیٛاہ چھُ؟ 360 ڈگری۔ أمۍ کوتاہ نیوٗ کور کٔرِتھ؟ 180 ڈگری، یعنی کہِ زٕ رائٹ اینگل۔ یہِ کُس اینگل بنوو أمۍ؟ أمۍ بنوو سٹریٹ اینگل۔ وارٕ تھٲیزیو گوٚبرو یاد۔ اکھ بنووُن سٹریٹ اینگل 3 تہٕ 9ن، یعنی کہِ بیٚیہِ کوٚرُن ہاف ریولیوشن کور، یعنی کہِ ہاف سرکل کور۔ اتہِ کٔژ اینگل بنن اتھ جایہِ؟ یِم بنے زٕ رائٹ اینگل۔ ٹھیٖک چھا گوٚبرو؟ پتہٕ وٕچھو أسۍ، پتہٕ چھُ بیٛاکھ، یِتھَے کٔنۍ چھُ بناوُن تۄہہِ بیٛاکھ 3 ٹو 7، 3 ٹو 7۔ ہتھ ژٕ گوٚبرو، وٕچھِو سا۔ بیٛاکھ چھُ اَسہِ 4 ٹو 7۔ بالکل یِتھَے کٔنۍ بناوو أسۍ اکھ سرکل اکھ، اکھ گٔر اکھ۔ اتھ تہِ دِمو أسۍ یِتھَے کٔنۍ نمبر۔ اَتھ تہِ دِمو یِتھَے کٔنۍ أسۍ نمبر۔ اَتہِ چھِنہٕ کَلم۔ اچھا، گوٚبرو، تۄہہِ اوسُس بہٕ وَنان، یہِ تہِ چھُ یِتھَے کٔنۍ بَناوُن۔ یَتھ گوٚو ییٚتنَس 12، یَتَس گوٚو 6، یَتَس گوٚوس 9، یَتَس گوٚوس 3۔ شاباش، کَرو یِتھَے کٔنۍ نمبرِنٛگ یَتھ۔ یہِ گوٚو 1، یہِ گوٚو 2، 3 چھُ أتھۍ، یہِ گوٚو 4، یہِ گوٚو 5، یہِ گوٚو 6، یہِ گوٚو 7۔ شاباش۔ 6 چھُ أتھۍ، 7، یہِ گوٚو 7، یہِ گوٚو 8، 9 چھُ أتھۍ، یہِ گوٚو 10، یہِ گوٚو 11، 12 چھُ أتھۍ۔ شاباش۔ گوٚبرو، وۄنۍ چھِ اَسہِ کَرٕنۍ کٲم، اَسہِ کیٛاہ چھُ مٔنٛزۍ؟ اَسہِ چھُ مِنٹ ہینٛڈ تہٕ اَوَر ہینٛڈ۔ یِمَن کیٛاہ چھِ اَسہِ کَرٕنۍ کٲم؟ أسۍ نِمون اَکھ، کَتھ پٮ۪ٹھ ترٛاوون اَکھ؟ اَکھ ترٛاوون أسۍ 4س پٮ۪ٹھ، ترٛوو سُہ 4س پٮ۪ٹھ، بیٛاکھ کَتھ پٮ۪ٹھ سُہ ترٛوو؟ بیٛاکھ ترٛاوون أسۍ 7س پٮ۪ٹھ، بیٛاکھ ترٛاوون 7س پٮ۪ٹھ۔ شاباش۔ یِمو کیٛاہ بنوو؟ یِمو تہِ بنوو 1/4 ریولیوشن۔ یِمو بنوو فرام 4 ٹُو 7، 4 ٹُو 7، 4 ٹُو 7۔ یِمو کیٛاہ بنوو؟ 1/4 of a revolution or one right angle, one right angle۔ گوٚبرو، یِتھَے کٔنۍ چھِ اَسہِ یِم پارٹ۔ اَتھ چھِ بیٚیہِ پارٹ تہِ، بِلکُل یِتھَے کٔنۍ کَرٕنۍ۔ تُہۍ بَنٲیِو کُلاک، پَتہٕ دِیِو کٔرِوس نمبرِنٛگ، پَتہٕ لاگہٕ وٕچھِو کُس کَتھ جایہِ چھُ، اَتہِ چھُ اورَے ہٲیِتھ کُس موقعہٕ کَتھ جایہِ تھٲیُن۔ 1 ٹُو 10، 6 ٹُو 3، 12 ٹُو 9۔ ییٚمہِ ساتہٕ تُہۍ یِم بَنٲیِو، تۄہہِ لَگیو پانَے پَتہ یِمو کُس اینٛگل بَنوو، یِمو کُس اینٛگل بَنوو۔ یِتھ کٔنۍ گژھِ اَسہِ یہِ سوال کمپلیٖٹ۔ یا دِیِو اِجازت، بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔